خم سمساری، گورم کرمم نرک یپو۔ کشمیری برتھ ڈے سنجے کھیر، 24۔ یَتھ گژھِ ڈی ٹی تھاوُن اکھ۔ گورم کرمم نرک یپو کیشم کلمش وارم مام انکم پی دینم اناتم کرو بھو ساگرش پارم۔ تم زن نی زن کہا پربھر آہے چک تم سویت کل مترم۔ تم شرنم شرناگت وتسل تم بھو دلدی وہیترم۔ گورم کرمم نرک یپو کیشو کلمش وارم مام انکم پی دینم اناتم کرو بھو ساگرش پارم۔ پنرپی جننم پنرپی مرنم پنرپی گربھ نواسم۔ سوڈملم پنراسمن مادھو ماودر نج داسم۔ گورم کرمم نرک یپو کیشو کلمش وارم۔ مام انکم پی دینم اناتم کرو بھو ساگرش پارم۔ زن کشتا پتی چرن پراین شنکر منی ورجیتم۔ دارئی منس کرشن پرشوتم وارئی سمستی گیتم۔ گورم کرمم نرک یپو کیشو کلمش وارم۔ مام انکم پی دینم اناتم کرو بھو ساگرش پارم۔ سکلمہم کلیامی خدین کمپی سستم۔ درجن مہم تتمام یگم آیتت پتر کلت ممتم۔ گورم کرمم نرک یپو کیشو کلمش وارم۔ مام انکم پی دینم اناتم کرو بھو ساگرش پارم۔ اشٹامی بلی ویاسے ہنت وشنو کرماچ پرشمائے پرجاپتی جنم سمیتم۔ برتھ ڈے۔ کٲشُر برتھ ڈے سنجے کھار، 24 بیٚیہِ ما چھُ نٮ۪بر بچس سوزُن کینٛہہ، چھا وۄنۍ سٲری یہِ چھُ اَنُن تارِ پھوٚل مۄلا۔ تہٕ تَمہِ باپَتھ تہِ کیٛاہ، نا، یا گژھِ یُن گژھِ نا، نٮ۪بر چھےٚ نا، تَتھ تھاوَس ترٛٲوِتھ، پَتہٕ ژھُنُس نٲلۍ تہِ تہٕ یِوان یِن تہِ۔ أنِو۔ پَکہِ اَنہِ مۄلا۔ 24 اپریل 2026۔ Sanjay Khar birthday. Today is the birthday of Sanjay Kher on 24th April 2026. It is Ashtami and next month it will be Mahashtami, bigger Ashtami at Tulmula, Kashmir, Kheer Bhawani, Kashmir. The biggest festival of Mata in Kashmir. Ashtami बलिरासय हन्ति विष्णुप्रभसय पश्याम परशुरामय प्रजापति। प्रतिवाय देवाय संकषाय प्रतिमय अंडय सत्य पश्य अंडय महादेव गोविंद गोपाल कृष्ण सीताराम सीताराम विष्णु कृष्णाय। बलि भवाय शिवाय रुद्राय उग्र पश्चिम शिवाय महादेव ग्रस्त सोमसय पार्थ शिव महामृत्युंजय प्रसाद महाबलय पाशाल चंदम पार्थिव जगम आयु ताजा। It's a different day and it is falling tomorrow on So that was Kashmiri birthday of Sanjay Kher on 24th April 2026. Thank you, thank you, thank you, thank you, thank you. जय हो। Shada Kher, PK Kher now, next. Blessings of the in-laws, Pandit Pushkarnath Moza, Usha Moza, and my parents, Shada Kher, Shada Sadhu Kher, Shada Kher, and then Radhakishan Kher, my father in ladki picture, just see that glowing, and then my parents, Shada Kher, PK Kher, thank you. وُہر وادُک پرٛکُن کوٚر وۄنۍ اَسہِ، now it's finished. اَکھ گٔژھِ آسٕنۍ نٲدِر، اَرگن، پوشن، دُپن، رتندیٖپن، زامُت دۄدُن، اوم دۄدُن، بیٚیہِ بَنہِ توٚملہٕ پھوٚل، تَتھ پٮ۪ٹھ نوٗنہٕ ہنا، بیٚیہِ أنۍتو تُہۍ بانہٕ ہنا جورا، کٲشِر جورا یا کٹورٕ ہنا، تھٲیتو مہراج تُہۍ برونٛٹھ کَنہِ، بیٚیہِ أنۍتو پاہنہ۔ ووٚنوُ سا۔ جنم دن پوٗزا، جنم دن پوٗزا، کشمیٖری برتھڈے پوٗزا۔ آسہِ ژھُنمُت، تٔمِس گوٚو تِلہٕ یونہِ ہن ترٛاوٕنۍ۔ سۄ چھِ أمِس سۭتۍ۔ نیترِ وٲلِس گوٚو شُلُر یونہِ۔ توٚر فِکرِ؟ سُہ اوس اورٕ تیار، اَتھ چھِ نٲرِس کَرٕنۍ سَتھ گَنٛڈٕ ہن۔ یہِ تٲر چھےٚ کیٛاہ اَنان ژٕ نہٕ؟ ہاں؟ جاے، جاے۔ نٲرۍ ون تہٕ لگو، نٲرۍ ون تہٕ لگو۔ رکشا کوچ۔ رکشا کوچ۔ وۄنۍ چھُ تھاوُن یہِ أمِس ژَرٮ۪ن۔ تھوٚو مُلا ژَرٮ۪ن یہِ۔ یہِ تھوٚو ژَرٮ۪ن خٲطرٕ تھوٚو یہِ وارٕ کارٕ۔ یہِ چھُ ژَرٮ۪ن خٲطرٕ تھوٚو یہِ گٔٹ۔ امریکہس منٛز ہیٚکہِ نہٕ ژَرٮ۪ن تھٲیتھٕے یہِ۔ تَتہِ گژھِ بَڑٕ پرٛابلِم کھڑا۔ So that's great, ladies and gentlemen. What a great feeling. What a great. ییٚمہِ سۭتۍ چھِ أسۍ سامان اَنان بۄنہٕ پٮ۪ٹھ۔ Oh, that's great. Very nice. مزہ آ گیا۔ Kashmiri جنم دن پوٗزا has come to an end. And we wind up today's this at the feet of Mahaganpat. Feet of Mahaganpat. سُنٛد آشیٖرواد۔ Thank you. Jai. जय हो गणपति की, जय हो।